السلام علیکم دوستو، امید چھم سٲری آسن ٹھیٖک۔ بہٕ چھُس تۄہہِ کشمیر لایف آفِشَلَس منٛز خوش آمدید کران۔ ؤلِو دوستو، أسۍ وَنو تۄہہِ أکِس کٲشرِ بیٚنہِ ہٕنٛز پُکار۔ دوستو، ییٚمۍ کٲشرِ بیٚنہِ خانٛدر اوس کوٚرمُت، تٔمِس زایہِ پتہٕ کوٗر۔ تَنہٕ پٮ۪ٹھ چھِ سۄ دوستو مٲلِس ماجہِ نِش بِہِتھ۔ ینہٕ آز 3 ؤری گٔے، تٔمِس سانہِ بیٚنہِ تہِ چھُ طمع، بہٕ گژھٕ ہا وٲرِو۔ یہِ چھُ دوستو سانہِ کٔشیٖرِ ہُنٛد حال۔ ؤلِو دوستو، وٕچھِو گۄڈٕ تُہۍ یہِ ویٖڈیو کلِپ، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ کینٛہہ دۄہٕچ چھِ کتھ۔ بہٕ چھُس اکہِ دۄہ گرِ پننہِ بِہِتھ یِتھَے کٲٹھۍ اور مےٚ آیہِ کال۔ یہِ کال آیہِ مےٚ أکِس بیٚنہِ ہٕنٛز۔ دوٚپُن، یُتھ نہٕ بہٕ قیامت کہِ دۄہ ژےٚ سوال کرے، یُتھ نہٕ بہٕ خۄدایَس برونٛٹھ کنہِ ژےٚ یہِ سوال کرے۔ مےٚ دوٚپ، خۄدایا، اور خیر گژھِ آسُن، وۄنۍ کیٛاہ دٔلیٖل چھِ؟ اور أمۍ لوٚگ وَدُن ہیوٚن لگ بگ 1 مِنٹَس۔ ییٚلہِ أمۍ ژھۄپہٕ کٔر، چھِ یہِ وَدان وَدنٕے وَنان، دوٚپُن، حُویب بھائی۔ مےٚ دوٚپُس، وَن سا سِسٹَر، کیٛاہ دٔلیٖل، خیریت چھا؟ وَدُن کیٛازِ ہیوٚتوٕ تۄہہِ؟ دوٚپُن، ویٖڈیو چھُکھ بَناوان برٛدر، اَصٕل کٲم چھُکھ کَران۔ مےٚ دوٚپُس، حالات ؤنِو، کیٛاہ دٔلیٖل، خیریت چھا؟ دوٚپُن، حُویب بھائی، مےٚ گٔے ترٛیٚیِم ؤری آز پنٛنِس مٲلِس نِش۔ مےٚ چھُنہٕ خانٛدارَن طلاق تہِ وُنہِ دیُتمُت کینٛہہ۔ مےٚ دوٚپُس، وجہ کیٛاہ چھُ؟ دوٚپُن، ترٛیٚیِم ؤری گوٚوُم گرِ۔ حالات چھے، کَتھ چھے یِتھ کٲٹھۍ کہِ ییٚلہِ مےٚ خانٛدر کوٚرُکھ اور خانٛدر پتہٕ ییٚلہِ بہٕ پریگننٹ ٲسٕس اور تَمہِ پتہٕ ییٚلہِ بہٕ گٔیَس ایڈمِٹ ہاسپِٹل اور مےٚ اوس اَمہِ گٲنٛٹہِ سٲری سۭتۍ، خانٛدار اوسُم سۭتۍ، ہَش ہیوٚر اوسُم سۭتۍ اور یِم ٲسۍ مےٚ خانٛدرٕ برونٛٹھ واریاہ محبت کران، واریاہ ماے کران۔ یِمن اوس یہِ پلان کہِ اَسہِ زٮ۪وِ شاید نیٚچوٗ۔ لیکن ییٚلہِ مےٚ اَتہِ کوٗر زایہِ، دوٚپُن، یِمو حظ ژھٕنِس بہٕ أتھی ترٛٲیِتھ۔ دوٚپُن، یِمو حظ ترٛٲوٕس بہٕ أتھِنَسَنٕے۔ مےٚ حظ اوس پَنُن مول پَتہٕ سۭتۍ۔ یہِ ہَش ہیوٚر، یہِ خانٛدار، یِم حظ ترٛٲے سٲری أتھِنَسَنٕے۔ یِم نہ حظ زانن نہٕ حظ کِہیٖنۍ، زَن تہِ ٲسٕس بہٕ خبر کۄس اجنبی کوٗر۔ اور یِمو حظ ژھٕنِس بہٕ أتھی ترٛٲوِتھ، بہٕ حظ پٲرٕس اَتٮ۪ن پَتہٕ پَنٕنۍ مٲلۍ۔ کیٛازِ یِمَن نہ حظ گوٚو نہٕ برداش، یِم حظ ٲسۍ پرٛاران نیٚچوِس، اَتہِ حظ آیہِ کوٗر۔ دوستو، یہِ گوٚو سانہِ کٔشیٖرِ ہُنٛد حال۔ دوستو، یہِ ٲس أکِس بیٚنہِ ہٕنٛز پُکار۔ کِتھۍ خلق چھِ سانہِ کٔشیٖرِ منٛز۔ کوٗر زے یا نیٚچوٗ زے، یہِ چھُ سورُے رۄبَس تامَتھ، یہِ چھُنہٕ اِنسانَس تامَتھ کینٛہہ۔ دۄنوٕنی پٮ۪ٹھ گژھِ سُہ خۄش گژھُن، کیٛازِکہِ دۄنوَے چھِ رۄبہٕ سٕنٛدِ طرفہٕ یِوان۔ اِنسان ہیٚکہِ نہٕ دوستو اَتھ منٛز کِہیٖنۍ کٔرِتھ۔ مےٚ چھِ بیٛاکھ گُزٲرِش پنٛنٮ۪ن بایَن تہٕ بیٚنٮ۪ن، یُس تہِ کانٛہہ خانٛدر کَرِ، برونٛٹھ ٲسۍ دَپان، لٔڑکہٕ چھِ ظُلُم کَران کورِ مالٮ۪ن پٮ۪ٹھ، کیٛازِکہِ تِم چھِ زیادٕ ڈِمینٛڈ کَران، تِم چھِ زیادٕ دہیج رَٹان۔ سُہ اَکھ سِسٹَم تہِ مۄکلیو۔ آز تہِ چھُ وۄنۍ کانٛہہ کانٛہہ، مگر واریاہ کَم چھُ۔ آز چھِ وۄنۍ کورِ کَران ظُلُم۔ کورِ اگر نہٕ آسہِ سۄن نِمُت برابر، پَتہٕ چھُ آسان وُمبرِ بوزُن، ہے، ژےٚ کیٛاہ شِکَس أنتھیا؟ ژےٚ کیٛاہ اوٚنُتھ مےٚ؟ لہذا کٔرِتھ کورِ تہِ ترٛٲیِن نرمی، لٔڑکہٕ تہِ ترٛٲیِن نرمی، مٔشرٲیِن خۄدایَس تہٕ نبیَس۔ ییٚلہِ خۄش آسو، پَتہٕ چھُ بَنان سورُے کینٛہہ۔ بہٕ چھُس نہٕ دَپان دوستو، سۄن گژھِ نہٕ اَننُے یا پونٛسہٕ گژھِ نہٕ دِنی۔ دیُن چھُ آسان، مہرٕ چھُ ضروٗری آسان تھاوُن کورِ، مگر تِژھٕے ہَن، ییٖژاہ ہَن شوٗبہِ، ییٖژاہ ہَن طاقت آسہِ۔ کیٛازِکہِ دوستو، سٲری چھِنہٕ آسان ہِوی أمیٖر کینٛہہ۔ أڑۍ چھِ آسان غریٖب تہِ، أڑۍ چھِ آسان أمیٖر تہِ۔ باقٕے تُہۍ کیٛاہ چھِو وَنان دوستو اَتھ بارَس منٛز؟ تُہۍ تہِ ؤنِو پَنٕنۍ راے ضروٗر کمنٹ سیکشنَس منٛز۔ بیٚیہِ ییٚمِس میٛٲنۍ چَنَل آسہِ سبسکرایب کَرنٕے، سُہ کَرِ مہربٲنی کٔرِتھ سبسکرایب، کیٛازِکہِ مےٚ چھِ تُہُنٛد سپورٹٕچ ضروٗرت۔ دِیِو اِجازت۔ اللہ حافظ۔